أکس انسان بہ گوس بچن سہ کر اسباب علاج سبب بیان کر قلت الخوف من اللہ غیبت کرنا اول نمبرس پہ کر رب سن نافرمان تمک زن بنیاد تمک اس وجہ سہ کہ اس رب سن خوف اس رب سن تعارف آس پتہ آس رب سن خوف سہ کر رب سن نافرمانی یا تو خوف مگر کم یہ تک لیول پہ یت نسن اخ انسان رب سن نافرمانی نش بچا توے گڈن کت مسا اس غیبت کروان اگر یہ دب مے پور بہ ربس پوچھوان یہ غلط یت نسن یا تو یہ نت جاہل تیز تھی کھا انسان سہ مثلا اگر حرام حرام مسلہ نم سہ ات من زبردست آسان ہے یہ گھس نا حرام مطلب پونسہ آسن گو وی لچھن ہن تو ساس وی پونس تہ اگر تم دپہ حرام برٹ مگر یم سات وچو تم دپو سہ یوتا احتیاط کر دپہ کور ربن حرام اگر غیبت کس بارس ون یہ کت کور ربن حرام یہ تی تمہیں حرام تیل گھس نا تمہیں انداز آسن سہ ام نشن تہ بچا وہ اتنس کر فکر یہ جہلس من وقت یہ پنہ جہل سمجھان ہوت ہوش حرام سہ گوس تراؤن یت یا سمجھان حرام یا نت سمجھان یہ ہلکہ حرام نت سمجھان کہ یہ سہ حرام یت گنجائش وغیرہ وغیرہ مختلف بہرحال گڈنک وجہ اس بیان کور سہ کور قلت الخوف من اللہ اللہ تعالیٰ سن خوف کم آسن گو مطلب کہ یہ اکس انسانس پز پا اللہ تعالیٰ سن حقیقی خوف آس سہ گھس غیبتس نزدیک سہ کر غیبت تاز کور اللہ تعالیٰ حرام دم کور بیان سہ کور بیان تشفی الغیظ مختصر کر الفاظ زن علماء پنن کتابن اندر لیکھ تشفی الغیظ گو کس انسانس کس انسانس ست ناراض گو اس گڈن سبب اوتامت آو اگر اس یسان تک علاج کر تیل اس تم اسباب ہچن اکس انسانس اندر خوف الہی پید کر بیس ساروی کھت اہم یہ کہ اللہ تعالیٰ منگ اخ انسان خوف تک سہ اخ دولت اخ اس سہ نصیب گئی سہ گو کامیاب تو سہ دن وول اللہ تعالیٰ تک پہ امس بندس نش رش کر وول اللہ تعالیٰ سہ پنہ تگن ست کی ضرورت کہ اخ انسان کر رب سی دعا کہ رب ژٕ کر اسہِ چون خوف نصیب سہ عطا بیٚیہِ تھاو اسہِ تتھ پٮ۪ٹھ پتہٕ ثابت قدم دوٚیِم یُس وجہ چھُ سہ چھُ تشفی الغیظ یعنی کٲنٛسہِ انسانس چھِ کٲنٛسہِ سۭتۍ ناراضگی سہ چھُ یہِ غصہٕ تہٕ ناراضگی کڑنہٕ خٲطرٕ کران غیب ییٚمہِ ساتہٕ أسۍ کٲنٛسہِ انسان سٕنٛز غیبت کران چھِ اگر أسۍ تہِ سنو اتھ أسۍ تہِ واتو أتھۍ نٔتیٖجس پٮ۪ٹھ اَسہِ کیازِ کٔر کٲنٛسہِ ہٕنٛز غیبت وجہ چھُ کہِ اَسہِ تٔمِس سۭتۍ کانٛہہ ناراض تہٕ سۄ ناراضگی کڑنہٕ خٲطرٕ سۄ غصہٕ ژٔلراونہٕ خٲطرٕ تَمہِ خٲطرٕ چھِ أسۍ غیبت مگر سوال چھُ پٲدٕ سپدان یُس اَمہِ طٔریٖقہٕ اَسہِ یہِ غصہٕ کوٚڑ یہِ ناراضگی شرارت کوٚڑ یعنی نۄقصان کر گوٚو تٔمِس کِنۍ اَسہِ غیبت سۭتۍ گوٚو فی الحال اَسہِ گۄڈنِکِس نمبرس پانس اچھا وۄنۍ گژھِ بازے سانہِ غیبت سۭتۍ واتہِ پوٚتُس تٔمِس تہِ نۄقصان مگر یہِ چھُ یقیٖنی کہِ سون نۄقصان چھُ تٔمۍ سٕنٛدِ کھۄتہٕ بوٚڑ حتا کہِ اگر تٔمِس جانس تہِ یی نۄقصان واتناونہٕ مالس تہِ یی نۄقصان واتناونہٕ تیٚلہِ گژھو اتھ أسۍ پتہٕ مٔزیٖد جُرمن منٛز مُبتلا سُہ گوٚو اکھ یعنی تٔمۍ سُنٛد یہِ نۄقصان ییٚمیُک اکثر وبال کھسہِ بازے اَسہِ مگر فی الحال گوٚو اَسہِ ایمٲنی طور نۄقصان کہِ اَسہِ اوٚن تٔمۍ سُنٛد مطلب یُس زَن اعمال یِم اَسہِ ٲسۍ رٕژ کامہِ یِم اَسہِ آسہٕ تِم ژھٕنۍ اَسہِ کٔرِتھ زایہِ تِم کَرِ اَسہِ تٔمِس عطا یِتھ پٲٹھۍ زَن برونٛٹھ کُنَتھ تَمیُک تذکِر یی
یہ ناراضگی کڑنچ وتہ آس شر انتائی تھائمس کر واضح تھائمس کر مثلا اگر کنس انسان سون حق کھیومت مثلا ات حق کھینس پہ ہیکو اس مختلف چیز کر مثلا اس ہیکو زن قاضی آس جج آس عدالت آس اویلیبل تحت گس مسلمان ہز برادری ہیکو اس گس اس ہیکو مختلف چیز ات پہ حتیٰ کہ اس ہیکو ات پہ مطلب تیز قدم تہ تلت یعنی زن شریعت اجازت دوں مگر اس زن سون زبان ات بارس من استعمال ام سی مقصد کیا گھس حاصل ام سو اکثر و بیشتر یہ گسان کہ اس پن نیکیو نش ات گو اگر اس ناراضگی کنس انسان ست ممکن گوڈنک یہ سوال کہ حقس پہ کن سچ گوڈنک اخ سوال اگر سی حقس پہ اس زالم تیل گوڈنت یہ ناراضگی بیجا یہ تیل جسٹفائی گسان کہ اس روزو تمس ناراض ون اگر سہ ظالم اس مظلوم تیل تمس ظلم کی اضال خطر ربن تم شرعی وت یا جائز وت یم اس ہو اختیار کر غیبت شرعی وت کن غیر شرعی بیس گس کیا ام سن حاصل مطلب اس کرو کم امس انسان سن ام سن روزو وہ سارے پھیران یہ ونان یہ ظالم یہ ظالم یہ ظالم واقعی اس مثلا ظلم کور ظلم گھس ام سن اضال سہ گھس نام پہ اس لیے اس بہتر یہ اکس انسان سہ کر امس ظلم اگر یہ ظلم کت آس مسل سہ کر ام ظلم کی اضال خطر شرعی یا جائز وت اختیار اس ات پہ سہ غیبت کری اچھا بعض دفعہ چھ غیبت سیت امس یت یہ علاج کر سی تکلیف تہ بڑھان یعنی اگر اس کان انسان ستاوان مسل حالانکہ تر مجھ کی چیز جائز ان برو کن اگر اس غیبت پہ روزو بازی گھو اس ام سندس زیادہ شرک وان امیدوار یعنی بازی ستائے وان اسی زیادہ اگر اس ام سن غیبت پہ روز اس لیے گو اس غیبت سیت بازی ظلمس تدارک کر سہ بازی سانہ خطر سہ ظلم بڑھان گو دنیوی طور تس اس مقصد ام سی یسان حاصل کر سہ الٹے گسان دینی طور سے اس نقصان مز آس اس لیے اس یہ دم وجہ کور علما بیان کہ یہ ہسا تھی ام شرارت کڑن یت ون تشفل غیر ون بہ شرارت کڑن کی وجہ کا مگر یہ شرارت کڑن صحیح وقت شرار اگر ناراضگی اس ناراضگی ہند تلافی ہن شر یہ صحیح وقت کیس کرو یہ وقت ام سریم وجہ تریم وجہ کران بیان موافقت الاقران دم لفظ ون صحبت فاسدہ یہ گو گھر مطلب ماحول ام سن وتھن مثلا گھرس مز دہ نفر یہ وچان نو کر غیبت تمن سامے ہاں رلا یہ مجلس مز بہت مثلا یہ وچان پنژہ نفرو کر غیبت یہ تر ست یا امس سہ دوستان وتھن بہن تم ساری غیبت کر یہ کر گو یہ صحبت اثر تاز بازی وچو تھی عجیب گسان یہ انسان مطلب پن ساتھی ہندس تہندس رنگس مز رنگن خطر مطلب آ گو غلط کر تمیک وکیل تہ بن اس لیے امس انسانس خطر سہل بنا یم سات یہ وچان ساری غیبت کر بازی ام سن اگر امس مطلب یہ کر غیبت بازی یہ سمجھن یہ غلط یعنی یہ اس میں اصلی کات عرض کر یعنی یہ کس انسان صحبت غلط نیچ پہ یہ سہ غلط تراوان یا تر بارس مز رت کران سہ تر بارس مز باز تمس ماحول تمہ آئی پید کر کہ سہ کر غلط حالانکہ یہ آسان صحیح پہ باز یہ تسان تمن سی دپان آ بہس غلط کر یہ صحیح واقعی یہ صحبت کے اثر ست گا آخر سے یہ نتیجہ نیران یہ پہ صحیح ون غلط غلطس ون صحیح یہ حال امس غیبت کرن ول سن ام سندس وجہ آمس غیبت کرن والن سی وتھن دن پہ یہ مطلب پہ برس یہ بازی پانس بہ کیا غیبت کر ون اس لفظی طور یہ ونان کی لفظی طور ما ون کان انسان اس بہ کیا غیبت کر مگر حال بہ زبان حال یہ ونان پہ بہ کیا غیبت کر پہ یہ کر
امہِ سۭتۍ چھُ أمِس باسان بہٕ بَنیوس وۄنۍ سوشَل، یعنی بہٕ رَلیوس، بہٕ چھُس وۄنۍ رَلوُن لوٗکَن سۭتۍ. وٕچھ یہِ چھِ مطلب سیوٚدُے کَتھ، اَگر نہٕ یہِ غیبت کَرِ دَپان یہِ کیٛاہ چھُنہٕ کَتھٕے کَران، تِم آسَن بیٚیہِ یَژھان کٔرٕن کَتھ. اَگر ووٚنَکھ ہے غیبت کیٛازِ چھُو کَران مہ کٔرِو، دَپان وٕچھ سا یہِ چھُ اَسہِ سوشَل الگ تھلگ. اَگر ژھۄپہٕ کٔرٕن تَتھ تہِ وَننَس ہے یہِ چھُنہٕ رَلوُنُے. تہٕ رَلوُن بَناونہٕ خٲطرٕ چھُ أمِس کَرناوان غیبت. گوٚو اَتھ تکلیٖفَس اگر اَمہِ آیہِ أسۍ یَژھو اَتِنَس علاج کَرُن، اَتِنَس کیٛاہ چھِ اَسہِ تھاوُن خیال؟ سون وۄتھُن بِہُن کَمَن لوٗکَن سۭتۍ چھُ. اگر أسۍ غیبت والٮ۪ن سۭتۍ روزو، پَتہٕ دَپو أسۍ گژھِ غیبت نِش محفوٗظ گژھٕنۍ، یہِ چھُ نامُمکِن، مُشکِل نہٕ کینٛہہ، نامُمکِن. تِکیازِ اَکھ اِنسان اَگر غیبتَس ژھۄپہٕ کَرِ، گوٚژھ اَتھ ثوابَس منٛز تَمہِ تہِ شٲمِل. اگر اَکھ اِنسان غیبتَس ژھۄپہٕ کَرِ، یہِ گوٚو اَمہِ کِس ثوابَس منٛز شٲمِل کِنہٕ نہ؟ اَگر آ کوٚرُن ہاں تھٔدِس پایمانَس پٮ۪ٹھ، ثوابَس کِنہٕ گۄنہَس؟ گوٚو یِہے حال چھُ أمِس اِنسانَس گژھان ییٚمہِ زَن یہِ اَتھ مجلِس منٛز یِتھٮ۪ن لوٗکَن سۭتۍ چھُ وۄتھُن بِہُن تھاوُن. اَتِنَس چھُ أمِس اِنسانَس وٕچھُن یِہے کہِ بہٕ گوٚژھُس نہٕ غیبت کَرَن والٮ۪ن سۭتۍ وۄتھُن بِہُن، میون بِہُن گوٚژھ نہٕ، میٲنۍ مجلِس گٔژھ نہٕ تِمن سۭتۍ آسُن. ژوٗرِم وجہ کوٚرو بیان، اِرادت رف نفسہِ بہِ تنقیٖص غیرِ. اگر أسۍ وٕچھو یہِ چھُ گۄڈٕ اَتھ چھِ زٕ پہلوٗ یُس یہِ لیکھان چھُ ژوٗرِم وجہ. اَکھ چھُ تنقیٖدُک پہلوٗ، تہٕ کینٛہہ لوٗکَن ہُنٛد ذہن چھُ آسان تنقیٖد، پرٛٮ۪تھ کٲنٛسہِ اِنسانَس چھِ تِم کٔٹ کَڑان، ییٚلہِ تہِ کَرَن تیٚلہِ کیٛازِ کَرَن تِم پَتہٕ غیبت؟ بَزِ چھِ تِم برٛونٛٹھ برٛونٛٹھ کَنہِ تہِ کَڑٲنی، پَتہٕ کَنٮ۪تھ تِم کیٛازِ کَرَن نہٕ پَتہٕ؟ اَتھ منٛز چھُ پَتہٕ أنٛدٕرۍ کِنۍ آسان بیٛاکھ اَکھ یِمَن سَبَب، سُہ گوٚو یہِ کہِ اَمہِ سۭتۍ کَرِ ہا یہِ پَنٕنۍ بَڑٲیی بیان. اَکثر و بیشتر چھُ تنقیٖدَس تہٕ تکبُرَس واٹھ پانہٕ ؤنۍ. ییٚلہِ أسۍ بیٚکِس چھِ تنقیٖد کَران، تہٕ تَوازُوَس تہٕ حُسنِ زۄننَس تہِ چھُ واٹھ. ییٚلہِ أسۍ تنقیٖد چھِ بیٚیِس آسان کَران، أسۍ چھِ با الفاظِ دیٖگر آسان پَنُن پان بوٚڑ جِتلاوان. یہِ چھُ نامُم، اگر اَکھ اِنسان وَنہِ نہٕ سُہ چھُ وَنان ہَپُس. یُس بیٚیَن آسہِ تنقیٖدَس، بیجا تنقیٖدٕچ کَتھ چھِ، یُس بیٚیَن آسہِ تنقیٖدَس پٮ۪ٹھ پَتہٕ آسہِ دَپان پَتہٕ حظ بہٕ کیٛاہ چھُس، بہٕ چھُس نہٕ کِہیٖنۍ، یہِ چھُ اَپُز وَنان. یعنی بظاہر چھُ یہِ تیٚلہِ تَوازُو اگر یہِ وَنان چھُ بہٕ چھُس نہٕ کِہیٖنۍ. مگر اگر یہِ پٔزۍ پٲٹھۍ آسہِ ہا تَوازُوَس منٛز، تیٚلہِ آسہِ ہا یہِ بیٚیَن سۭتۍ حُسنہِ زۄن تھاوان، تیٚلہِ آسہِ دَپان سٲری چھِ رٕتۍ. یُس اِنسان یہِ وَنہِ کہِ سٲری چھِ رٕتۍ، یعنی تِمن سۭتۍ تھایہِ رُت گُمان، یہِ چھُ تَمہِ مطلب گوٚو نہٕ غلطَس وَنُن صحیح، سُہ چھُ اَکھ پہلوٗ، مگر رُت گُمان تھایہِ. یعنی یہِ اِنسان اگر أمِس یہِ غلطی چھےٚ، اگر أمِس وَنو ہے فَلٲنۍ شاہ یہِ چھُنہ غلط، دَپہِ مےٚ چھےٚ پَنٕنۍ ذِمہٕ دٲری کِنہٕ أمۍ سٕنٛز، پَتہٕ دَپہِ مےٚ چھا أمِس فتوا دیُن کِنہٕ مےٚ چھُ أمِس وَنُن اگر بہٕ یہِ کٲم تہِ کَرٕ. اَمہِ پَتہٕ دَپہِ یہِ کہِ مےٚ کیٛاہ پَتہ چھےٚ، مےٚ چھُ اُمید اِنشاء اللہ رۄب کَرِ أمِس مغفرت، بہٕ کَتہِ چھُس اَتھ منٛز یہِ کہِ بہٕ ہٮ۪کہٕ رۄب سٕنٛدِس مغفرتَس أمۍ سٕنٛدِ خٲطرٕ رُکاوَٹ بٔنِتھ، بٔلکہِ گژھٕ بہٕ تی دُعا تہِ آسُن. یہِ گوٚو بیٚیَن ہٕنٛدِ تھدِ شانٕچ کَتھ کَرٕنۍ. ییٚلہِ اِنسان یہِ کَرِ، سُہ ہیٚکہِ پَنٕنہِ تَوازُوٕچ کَتھ کٔرِتھ، یعنی مےٚ چھُنہٕ پَتہ میون حال کیٛاہ چھُ، اللہ تعالیٰ کیٛاہ کَرِ سٲنِس معاملَس منٛز، اَسہِ چھِ واریاہ مطلب پَنُن آسہِ اَمہِ قٕسمہٕ أسۍ وَنو تھَرٕ آسہِ اَسہِ پَنٕنِس بارَس منٛز. یُس اَکھ اِنسان وۄنۍ بیٚیَن ہٕنٛز تنقیٖد آسہِ کَرُن، اَمیُک چھُ آسان یا تہٕ خاموش تہٕ بعضے چھُ آسان اعلانیہ مقصد تکبُر، پَنٕنۍ بَڑٲیی، بہٕ چھُس بوٚڑ. تَوَے چھِ یِم لیکھان یہِ اِرادَتُ رَفْعِ نَفْسِہِ بِتَنْقِیصِ غَیْرِ. ژوٗرِم وجہ ہسا چھُ غیبتَس، اَکھ اِنسان چھُ پَنُن پان یَژھان تھوٚد کَرُن، بوٚڑ بَناوُن، بیٚکہِ سٕنٛز تَنقیٖصِ شان کٔرِتھ، بیٚکہِ سٕنٛز حقارت کٔرِتھ. وٲلۍ مَیِس منٛز چھُ أمِس چھُ یہِ چھُ تکبُرُک، تکبُر کہِ مرضُک شِکار، مطلب أمِس چھُ اَکھ تَناو اَکھ کہِ بہٕ چھُس نہٕ ماننہٕ یُن، یا بہٕ گوٚژھُس ماننہٕ یُن، یا مےٚ بہٕ کیٛازِ چھُس نہٕ سَمجھ. ییٚمہِ ساتہٕ یہِ بَڑاونہٕ خٲطرٕ پَنُن پان، أمِس چھِ مےٚ زٕ وقت، اَکُے لاگہِ ہا پانَس تعریٖف کَرٕنۍ، سُہ چھُنہٕ لوٗکَن بیٚہان تیوٗت زیادٕ کینٛہہ، یہِ چھُ پَیی. اَتھ خٲطرٕ أمِس سَہل وَتھ، یہِ کَرِ بیٚیَن ہٕنٛز حکارت. ییٚلہِ أمۍ حکارت کٔر، یہِ چھُ اَمہِ ذٔریعہٕ کیٛاہ کَران، دَر حقیٖقت حٲصِل کَرنٕچ کوٗشِش، سُہ گوٚو پَنُن بَچہٕ. مگر یہِ چھُ عجوٗبہ، تۄہہِ آسہِ یہِ سارنٕے الحمدُاللہ وٕچھمُت، یُس اَکھ اِنسان بیٚیَن ہُنٛد مطلب رُت تذکِر چھُ آسان کَران،
لوکان حضرت نظرن ماشو سوئی تھا دا یوں سات انسان تا لوکان حضرت صرف شکایتن پیڑا ہے جو لوکان حضرت نظرن ماشو یہ رہا من تواضع لله رفعه الله یوس اللہ تعالی سن خاطر نیستی کر اختیار تمش اللہ تعالی بلند کر ام کچھ یہ جس میں تھوڑا وضاحت ہوا یعنی یوس انسان بیان چھو آسان تعریف کران روت وانا مطلب مشی تیم تی وش متوار افراد یم اکثر چھ آسان بیان ہوند روت تذکر یم سن تی من نش کات واتی مطلب بازش انسان اس مطلب سانی فهم موجود کو باغان چھ زیاد لوگن کران تعریف اس مطلب انسان اس باسان باز مگر ہو پر کن چھ آسان سوچا اس مطلب یہ کوتا روت چھ بس کوتا چھ لوکن سے روت تات بجائے اس پرت کو چھ آسان تنقید اس پر برسن اس پر سو چھ انسان سے نظر مس گران انسان دبان امست مطلب امست گوس نہ سوان سامنے گس واسطے گوس نہ بیون تے گاز ایت روزا ون سے محفوظ روزا ون کونسی وجہ شم بیان کرنا سو حسد حسد او چھ اثر نہیں حسد اگر وچو حسد چھ اصلی جالن زنا کہ انسان اس مطلب اپ طبیعی یا فطرتی مرض چھ امی گوزن پات مطلب ظاہر شکل چھ سو چھ یہی کہ اک انسان چھ بیکس انسان اس نی چھ ام سنجس کوئی دولت اس پر آس نس پر انداز تو چھ یہ تمنا اسا کران کہ امس گوس نی روز او یہ چھ ام قسم کی تکلیف اس تے ظاہر کا چھ کہ یلی حسد اندر آسے شکار یہ کری غیبت مثال کے طور پر امس امس مطلب امس نش کرو کو اس انسان سن درود تذکرہ یہ گوز دپن یہ رب سن فضل رب نہ بوزن اس تی مگر امس یہ حسد یہ کاری تم سن سرس راستے برائی ہوند کاری تا پہلو نو نا بازی تو شو کونس منی تے کونس انسان سن روز اس تے تاس کیا یہ کو یہ چیز اکثر حسد بننا اسے حسد چھو بیاق اک وجہ یہ زن ایک انسان اس غیبت چھو کرنا وا تے ایک انسان اس پائے پان تے اپڑن یا تے سنو حس دکن اسباب ہوند علاج کرن پنی خاطر بے سارے کو اہم رب اس مانگن حس دکی بے ماری نشان نجات اللہ تعالی دین اس حسد کرن نشان تے نجات حس دک شکار بن نشان تے نجات شیم وجہ کر بیان اللعب والحزل سو یہ سے مطلب لفظی طور پر ویسے کھیل تماشا گندنا درکنا مثلا بازی شو تے وشان گپ شپا انسان مجلس میں اکثر شو آسا تو مثلا بازی شو انسان سج دپا بے سے ولاس بہس کرو سا دلیل دربار لگان دلیل دربار کیا دلیل دربار بے او کرو کہ اس کا تسن چھ کھڑا اس کی پٹلا بو نہ جا اگر از نفر بہم اس کرا پار میں آخر سنس کا مطلب بہ ون ہا پان تو ون پان سو گو زیادہ بہتر ون اگر آخر ایک سنتے وانو ہے نا سچیت پر ون ایم اس سچیت پر نصیحت کے اعتبار ہاں گاڑو ای گسن وقت تو گو ٹھیک ہے بہت تام مگر اچھ کرا گسا تو ز سمی یہ من علاو یہ مچ تی ہن دربار وہ شو یہ جو گسا صرف اے ولس تا مت پتھے لوگ نے یہ گھنٹہ کا پر سو کاتھ مجھا سندر آمد یت رسول اکرم صلی اللہ علیہ وسلم محسوس انداز اس مت بعد بوئی آیا آو اس تک پیٹ میں مجلس میں بوزو حدیث ہوا اس بازی شیس آسان آز کیا سمکھے وارہ کر جائن کیت کلام بوز میں معتر بوئی فضا مگر شر چا نظر المشا آسان گلیز گو موتی فضا مقدر گو موتی فضا گند گو موتی فضا ہمیں گی بوتی اس لیے یہ لہو لعب چھو یا غب شب چھو یہ چھو بیاق اک وجہ کس انسان اس نہیں انسان چھو سمجھان کہ بل بچو سیال کن پیٹ گزار رہا بھائی وقت اگر تو وچو اگر یہ رب سن ذکر اس مز گزار ہے تو یہ برون کن کہ انسان کت پیٹ ہے کیا ہمن چیز ہم پتہ دارو کرے گو انسان گو سیتنا سن یہ لہو لعب چھو کھیل تماش چھو چار انچون یہ مکمل کر بند ختم کیا رسول اکرم صلی اللہ علیہ وسلم تیر اس بسا اوقات صحابہ کرام رضی اللہ عنہم سے بہان بیت من سے مختلف قسم کے مطلب مجلس اس لگان یعنی تا جو صرف یہ تو قال اللہ وقال رسول اللہ صلی اللہ علیہ وسلم نے اما کر بس اوقات ایسے منا من سے اس کے مش کھا با کے کرو با مزوس بازی
Hasan bin Sabit radıyallahu ta'ala anhu paran şey. Manzo osbaze yi ki bunim ki dori jahiliyat kom vaqa shu buzmit. Nifat Hasan is that mazan astim dalila asa. Kitha par astat dalila asa qasas. Vaqa tim zan man pato asa tat mazan ki at vaqa as maz as adhan sahi adhan galat. Te pato sat nabi akram sallallahu alaihi wasallam correction te kara. Yaman chizan karte os sabda. بسا اوقات اس مزاحیہ مجلس تہ لگا تم تم کلام تہ سپدا مگر پریت کن حالت مز گن وقت ثواب اس خیال کن اس لیے اپوز یی ون بد کلمی یی کرن غیبت یی کرن ان چیزن نش پرہیز سون گپ شپ سہ مطلب کت پہ مشتمل آسان سہ معلوم اللہ تعالیٰ کر رحم کر گوس انسانس سون وقت گزاری گپ شپ یہ گوس نا آن مے خلاف حجت تیار گھوسن آن ات مز بس وقت گزاران بہس نا آن پنہ عمل تہ گزاران ات عمل گزارن مطلب تم گھس نسن ضائع کران ام پہ بیاکھ اخ وجہ دتمت المعرفت بالاحوال یعنی کھان انسان لوکن ہندین احوال ہندس بارس مز یت ون مقابلہ آرائی کر یعنی یہ دپان مثال کے طور پر امس من ون کس انسان سن فلانی نفر زنو نا تھی لائے گور دلیل نیا کمنٹری ون یہ دعوی کیا زیادہ دلیل بنا یہ دعوی یسان کر یا مقابل کر بس واقف تم سن حال ونوس بیس تمس پہ یت پہ پہ ہم دہ یہ پہ ام دہ یہ اخ مقابلہ آرائی گسان حالاتن ہندین معرفت اندر مطلب اگر مثال کے طور پر بن ون بہ دپ مے پتہ تیت تمس نفر سن گو ٹھے نا پی یہ انسان سمجھان مطلب پنہ جائے اس ات مز پیو مے ون کیا تن آس ون تو کی تمی دہ لاگا پوز ون سو پوزس تہ گو پتم دک وضاحت کم کم پہ تم یہ وننے تو اس لیے یہ وجہ اخ یہ دتمت علما کہ لکن زن معرفت مز تنافس یعنی مان مان مباحات فخر غرور کرن اکس پہ یہ اخ وجہ بنا اکس انسانس غیبت بڑ بڑ وجوہات ام علاوہ تہ تو انسانس پہ پنہ جائے مطلب ام سکس دعوت اخ ملان یم سات سکات کر دعوت ملان یہ کہ کن جائیں غیبت مز پیم اس پہ فوراً کر غور کہ یہ مے کیا بنو وجہ ونکس یہ غیبت تک وجہ پہ پہ سوچن کہ یہ وجہ کت پہ گھس ختم اگر وجوہات ختم گھن تکلیف گھس ختم اگر وجہ رود مسا دمو یہ تکبر کت تکبر اخ وجہ غیبت اس اوتام تیس بوز تک امس پن بڑائی کرنے خطر ضروری باقی ساری تاوی تلتھ یت وان تو یعنی یہ تکبر کی بیماری مز آزاد گھے تمس انسانس مکلو یہ دروازہ گئی پتو اتھے پہ باقی اسباب یت پہ اس سوچن پہ سمجھن پہ مے ونکس کس چیز بنو مے وجہ امی گئی پتو تو اسباب زانت پہ انسانس تم کی معالج کوشش کریں ڈراپ کریں اس سارے گئی بت نش محفوظ ون نسا اخ سوال اخ وتان سارے گئی بت کھانا وتان تیل وتان سوال اخ سو گو کیا کن جائے کتھ کر گڈنت گھس انسان سن مسلمان سن گڈن شان گھس تم سن ذکر ضرورت یہ اس باسان ام سی ہارو اس ذکر اللہ سے زین کن ہارو مگر گسان یہ چیز امی سات گوبان یعنی سو زیو گوبان گھس کیا انسان ذکر اللہ سے کیا امس خرچہ تیوتہ زیادہ تھکیا یہ پز پہ جسمانی تھکیا زیادہ اگر دہس تو راتس تک ات فائدہ ات کتہ فوائد سہ بوز فوائد علامہ ابن القیم رحمۃ اللہ کتاب مختلف علماء خدا پہ کہ ذکر اللہ کتہ فوائد ساروی کھت اہم علامہ ذکر اللہ تطمئن بلکہ اگر امہ کھت بوڑ فائدہ وچو ذکر اللہ سہ فض قرونی اذکرکم مطلب اخ انسان سوچان بس یت لائق کہ اللہ تعالیٰ ہے مے نا میون ناؤ بہ لائق کہ رب کر سون ذکر
سونچو پن جان رب سن شان تھو گٹ ذہنس پہ تھو پن ات لائق کہ رب کر سون ذکر مگر رب ربن تم تس سہل وق فرما فض قرونی از قرکم تھی کرو میون ذکر بہ کر تم توے کن علامہ ابن القیم رحمۃ اللہ باز جائیں ام کن فوائد ہم دیکھا ساروی کھت بوڑ فائدہ چھ حالانکہ جنت مز کل تہ لگا اکس انسانس باغن مز ذکر اللہ سے اور ساروی کھت بوڑ بار عزت چھ کہ رب کہ انسان کر ذکر اس لیے تک مز کتہ فوائد بیس کوتہ سہل بی کوتہ رت استعمال انسانس مگر گسان کیا سہ معلوم تہ کہ انسان ات نس بڑ سو جنگران زبان چس رکان اکتاہٹ چس گسان تلبی سات ابلیس سن شکار گسان تو ام پہ دم اس خطر اس سہ خاموشی مسلمان سن خاموشی تھی عبادت تاز وچ رسول اکرم صلی اللہ علیہ وسلم ییم سات تمو فرما من کان یؤمن باللہ والیوم الآخر فلیقل خیرا اب لیصمت اس ایمان تھوان اللہ تعالیٰ بے آخرت کس دہس پہ سو ون رز کت نت کر ثب یہ ثب کر یہ کس حکم کس تعمیلس مز کران رسول اکرم صلی اللہ علیہ وسلم حکم کس تعمیلس مل تہندس تعمیلس مز یہ ثب کر یہ کیا عبادت توے اس تہ پزے بوزانی کہ خاموشی چھے عبادت تہ سون دین کیا اگر یہ ثب کرت بہ امس ملے ثواب مگر کت کران ات پہ انرجی کم زیادہ خرچ گسان بیس گسان ون کوتا رب سن مہربانی امس انسان ز بہ ثب کر دمو ثواب مگر یہ دپان نہ اخ بہ کر کت بیس زین ون ام پتہ اس زن یل ون یہ ام پتہ کلام کر ذکر اللہ تہ کور نا پتہ اس ثب کر ون تروان سہ تہ ون کر کلام تیل گھس کر رو مزید مختلف کلام تم تر مجھ مطلب صرف یہ پہ قرآن سہ سارے پتہ تس اگر یہ رت مطلب نصیحت کر رت معاملہ ون رت مجلس کر آراست مجلس سے مراد آسان صرف دینی مجلس مسجد مجلس سے اتنس آسو تو تنس اکوئی نفر برو مجلس اتنس کر رت کلامہ رت تذکرہ خیرچ کتھا کر سو استن دنیاوی یہ عبادت بہرحال یہ چیز یہ کرنے سیتن گا یہ محفوظ اس ون اگر مسے ہند ذکر اس کر اگر مسے ہند تذکر کرنے تیل تھی کرہ تم سند تذکر مز کیا ہن بیان یس ہن رت آس تم سن رت آس بہ کر عرض مومن سند رت تذکر تھی عبادت یعنی اگر اس کنسے ہند رت ونو یہ عبادت تاز یہ مومنس سکس انسان سن محبت دلیل تو اکس مومنس بیس مومنس سحبت مومن سب ونانا کلمہ خان اولیاء ہن کت اکس مومنس بیس مومنس سحبت آسن دلیل کہ سہ کر تم سن ذکر خیر رت تذکر ون تم یہ تذکر کور یہ دلیل محبت تو مومن سن محبت ونا کن ثواب گو یتس کالس یہ تمس مومن سن رت تذکر کر یہ اس ون یم لوگ برائی کریں ون تم نشن امس رکن خطر ون یہ پہ فوراً گسان انسانس ثواب پید کن سات مجبوری پیس بر تذکر کر بہ ہاتھ کن یہ اکثر مگر اس سوالس ونان کن سات مجبوری مگر حال سے یہ کہ آپ ونان عام پہ ونان کن سات مجبوری پہ اجازت ہے تر خطر اجازت مطلب تر پہ تفاصیل لیکھمت علماء تر اجازت پہ مگر علمیہ گوڑ یہ کہ ات سی آوت اس گوڑ وچن کہ اس کت پہ گھا محفوظ امہ نش مجھے باسان غیبت چیپٹر یوتا مطلب یہ اگر اخ انسان پز پہ اس سان سہ پرس نی سوال مطلب سہ دپ پز پہ اگر ون مجبوری آسان یہ پتہ پہ کیا گا مگر
بہٕ دَپہٕ یہِ چیٖز کہِ کینٛہہ لوٗکھ چھِ تِم یِم زَن تۄہہِ پَتہ چھِ الحمدُاللہ پرہیزگار ییٚمہِ ساتہٕ أسۍ وَنان چھِ تِم چھِ مطلب پرہیزگٲری ہُنٛد اِنتِہا چھُ آسان کہِ اَکھ اِنسان رُکہِ جایِز کامیو نِش، جایِز کامیو نِش تہِ چھُ رُکان. یعنی مِثال چھِ نِمو کھٮ۪ن چٮ۪نٕچ کَتھ، أکِس اِنسانَس چھُنہ بعضے آسان کھیوٚن وٕنہِ تہِ جایِز، یعنی مگر یہِ چھُ رُکان، یہِ چھُ دَپان بہٕ کیٛازِ کھٮ۪مہٕ یوٗت زیادٕ، بہٕ ہٮ۪کہٕ نہٕ پَتہٕ تھوٚدُے ؤتھِتھ. مِثال چھُس بہٕ وَنان، أمۍ سُنٛد یہِ جایزٕ نِش رُکان، یہِ چھُ پرہیزگٲری. پَتہٕ وَنو نہٕ پَتہٕ گژھِ نہٕ سُہ تیوٗت تہِ کَم تہِ یُس نہٕ پَتہٕ تھوٚدُے ہیٚکہِ ؤتھِتھ، بَس پَتہٕ بیٛاکھ پرہیزگٲری سۄ چھےٚ. اِسلیے ییٚتنَسَن چھُ جایِز نِش رُکُن تہِ چھِ بَسا اوقات پرہیزگٲری آسان. وۄنۍ ییٚلہِ یہِ اَصلَن یہِ حرام چھُ، یہِ کَتہِ ژھانٛڈِ اَتھ خٲطرٕ وَتھ، یہِ سا پٔزۍ پٲٹھۍ پرہیزگار آسہِ. مگر عجوٗبا چھُ یہِ کہِ ییٚلہِ تہِ غیبتُک مضموٗن چھُ یِوان بیان کَرنہٕ، اگر یہِ ترٛاوو یہِ وَنُن کہِ کُنہِ جایہِ حظ چھِ ضروٗرت پیٚوان أمِس، مجلِس منٛز ترٛاوَن نہٕ یَلہٕ کینٛہہ ضروٗر، نہ حظ سُہ ہٮ۪کو نہٕ ؤنِتھ اَگر وۄنۍ مجبوٗری پیٚیہِ، تِکیازِ سُہ چھُ اَسہِ ہۄکھ پَنٕنۍ نہ سُہ شوق، یِم زَن سٲنۍ اَتوارٕے چھِ، زَن سون شوقٕے چھُ. اِسلیے ییٚمہِ ساتہٕ أسۍ وٕچھو تَتھ منٛز تہِ چھُ علماء بیان کٔرمٕتۍ یِمن شیٚن چیٖزَن ہُنٛد تذکِرٕ، یہِ چھُ مشہوٗر و معروٗف، یِم شےٚ چیٖز یِم چھِ، اَتھ پٮ۪ٹھ چھُکھ شعر تہِ لیٖکھمٕتۍ باسے کہِ یِمن شیٚن چیٖزَن منٛز ہسا ہیٚکہِ اَکھ اِنسان ضروٗر، اَتھ منٛز تہِ چھِس پَتہٕ پَنٕنۍ شروٗط، تہٕ یِمن منٛز ہسا ہیٚکہِ تٔمِس باسے ضروٗرت پٮ۪تھ، تہٕ یِمن منٛز ہسا ہیٚکہِ سُہ غیبت کٔرِتھ. مثلاً تِمن منٛز چھُ اَکھ، گۄڈنیُک چھُ تِم وَنان تزلُم، ظُلمٕکہِ اِزالہٕ خٲطرٕ. ظُلمٕکۍ اِزالٕچ خٲطرٕ چھِ کَتھ یِہے کہِ اَکھ اِنسان أمِس چھُ بیٛاکھ اَکھ اِنسان سَتاوُن، أمِس چھُ ظُلمٕکہِ اِزالہٕ خٲطرٕ گژھُن دیُن. فِلحال کَرو أسۍ سٲنِس یَتھ سِسٹَمَس منٛز کَتھ، أمِس چھُ دیُن عدالتَس منٛز درخواست، مےٚ ہَسا چھُ اَکھ اِنسان سَتاوُن، یہِ کون لیکھِ؟ لیکھنَس ظالِمَس کُن. یہِ لیکھُن چھُ یہِ حظ یہِ غیبت، یہِ بوٗز اَسہِ پٔتمہِ لَٹہِ. اَچھا وۄنۍ وَنہِ تہِ یہِ باسے یہِ گژھِ کٲنٛسہِ نِش، یۄس یہِ دَپہِ ہے مےٚ حظ چھُ فَلٲنۍ نَفر سَتاوان، مےٚ یہِ اوس بَکار، ییٚمِس سَتاوان أمِس اَتھ ظُلمٕکہِ اِزالہٕ خٲطرٕ، ییٚلہِ أمۍ تٔمۍ سُنٛد ووٚن ہے سُہ حظ چھُ مےٚ زیادتی کَران، سُہ حظ چھُ مےٚ سَتاوان، یہِ چھا اَصلَن غیبت؟ تُہۍ وٕچھِو عجوٗبا، گۄڈٕ چھُ مَسلہٕ یہِ کہِ أسۍ چھا اَتھ غیبت سَمجھان، یہِ چھُ اَسہِ سونٛچُن. مےٚ چھُنہٕ باسان أسۍ چھِ اَتھ غیبت سَمجھان. مثلاً أسۍ وَنو ہے مےٚ حظ چھُ فَلٲنۍ اِنسان سَتاوان، أسۍ چھِ اَتھ غیبت سَمجھان. أسۍ چھِ دَپان مےٚ اوس تٔمِس واریاہ کینٛہہ کَرنُک حق، سُہ چھُس مےٚ وٕنہِ پَتھ کُن تھوٚومُت، وۄنۍ چھَس یہِ مہربٲنی کہِ بہٕ چھُس یِتھَے پٲٹھۍ تٔمۍ سُنٛد ناو ہیٚوان، چھِنہ أسۍ وَنان. بیٚیہِ چھِ أسۍ پَتہٕ وَنان واریاہ کینٛہہ ؤنِتھ چھِ وَنان وۄنۍ وَنہَس، وۄنۍ تھوٚومَس مےٚ وَننَے. بہرحال گوٚو، أسۍ چھِنہٕ اَتھ گۄڈٕ مطلب غیبتُک چیپٹَرٕے سَمجھان، یہِ چھِ بَدقٕسمٔتی اَکھ. اَمہِ پَتہٕ یُس یہِ اَتھ صوٗرتَس منٛز یہِ وَنہِ أمۍ سُنٛد ناو مےٚ حظ چھُ فَلٲنۍ سَتاوان، تَتہِ نَسَن تہِ چھُ پَتہٕ گۄڈٕ وٕچھُن اَسہِ سَتاوا چھِ قٕسٕم. کانٛہہ سَتاوا چھُ سُہ یُس قٲبلہِ برداشت چھُ، قٲبلہِ تحمُل چھُ، اَکھ اِنسان کَرِ برداشت یوٗتاہ سُہ أمِس بٲیِس دَرگُزَر کَرِ تیوٗتاہ کَرِ اللہ تعالیٰ أمِس دَرگُزَر، روکُن اَسہِ سارنٕے دَرگُزَر. تہٕ بیٛاکھ سِٹیج چھُ واتان اَتھ منٛز کہِ أمِس خٲطرٕ چھُ جٲیِز بَنان کہِ یہِ ہے بَدلہٕ، یا اِزالہٕ خٲطرٕ کَرِ یہِ شِکایت، أمِس خٲطرٕ چھُ یہِ جایِز بَنان. مگر بعضے چھُ سُہ جایِز بٔنِتھ تہِ آسان درگُزر کَرُن تقوا، یعنی یِم چھِ حالات. کانٛہہ چھُ یہِ کہِ مِثال کے طور پر کٲنٛسہِ کٔر اَسہِ سۭتۍ بَڑِ کَتھ مَسلہٕ، یہِ چھُ سُہ مَسلہٕ اَکھ، اَتھ پٮ۪ٹھ کیٛازِ کَرو نہٕ درگُزر، وۄنۍ کیٛاہ گژھِ اَمہِ سۭتۍ، اَتہِ نَسَن کیٛاہ چھِ اِنتِقامٕچ کَتھ کَرٕنۍ ضروٗر أکِس مُسلمانَس. گویا دوٚیِم مَسلہٕ چھُ ییٚتنَسَن کانٛہہ نۄقصان چھُ واتان، اَتھ نۄقصانَس پٮ۪ٹھ چھُ واتان أمِس مطلب واقعی چھُ أمِس مظلوٗمَس زَخ لَگان، یَتھ أسۍ وَنان أمِس حظ لوٚگ زَخ، چھِنہ أسۍ وَنان أمِس چھُ پٔزۍ پٲٹھۍ کینٛہہ نۄقصان واتان، کینٛہہ زَخ لَگان واقعی. تَتھ زَخ لَگنَس پٮ۪ٹھ چھُ أمِس وۄنۍ بَنان جایِز کہِ یہِ کَرِ اَمہِ کہِ اِزالہٕ خٲطرٕ شِکایت، مگر اَتھ موقعَس پٮ۪ٹھ تہِ چھُس اگر مُمکِن آسٮ۪س یہِ برداشت کَرُن، اعلیٰ تقوا چھُس یِہوٚے کہِ یہِ کَرِ اَتِنَس یہِ برداشت، یہِ چھُ رۄبَس نِش اَتھ موٚزوٗرۍ اگر یہِ برداشت کَرِ. وۄنۍ ییٚلہِ یہِ ترٛیٚیِمِس سِٹیجَس منٛز دٲخٕل گژھِ کہِ یہِ آسہِ ناقابلہِ، مےٚ کوٚر اَتِنَس دوٚیمِس سِٹیجَس پٮ۪ٹھ عرض کہِ جایِز چھُس یہِ کَرِ شِکایت، بہٕ چھُس نہٕ وَنان چھِ أمِس چھُنہٕ جایِز، گۄڈنِکِس سِٹیجَس پٮ۪ٹھ تہِ چھُ جایِز، مگر کوٗت اعلیٰ تہٕ بہتر چھُ اگر اِنسان معاف کَرِ. دوٚیمِس منٛز ہٮ۪کو أسۍ ؤنِتھ وۄنۍ 50-50، ییٚمہِ ساتہٕ زَخ ہن لٔج پَتہٕ دَپوس ہے ژےٚ چھی
اختیار زي هكاك مسبار لي ما شي سن اختيار كيف سكارك مسبار داشتي الله تعالى دي رسم تريم شي يكي يش تقليف يا زحت شنا قبل برداشت هم سوچ كي سنسانس يكس از ضروري حالات ما زي تاكل تو تقليف شي مسواتا مثال دو بر اگر يي مثلا مش مكان يشو غار اعظم وزن يي مش مثال خاطر بونا اذا كريم دروازه با یہ از ضروری حالات مزہ کر یس حالت مزہ امس کہ یہ کر شکایت بہ کر ظلم کی عدال خاطر مطلب کاروائی تر صورت مز پہ امس ام سن ناؤ تہن تو آت غیبت دمس علماء اجازت یہ وہ ظلم کی عدال خاطر ظالم سن ناؤ پہ ہوں تو مگر تک نسن تہ کور میں عرض کہ یہ بس پریت کن چیز پہ ات مز تھوڑا تفاصیل بلکہ یہ تھی ووک دوبک اگر ضرورت پی نثال کے طور اگر یہ گھس حاکمس نش دس مے ہمسا ستاو تو مے کرتو تک بارس مز تعاون یہ زن تمس مطلب مز پلس ول یا بی کس رٹ سا ہم گئی ٹھیک سب کر سہ مسلہ حل ات ما پی مجبوری ناوی ون ما ون تم آئے امس سم وچن وقت موقع پہ کیا کس ستاؤں وغیرہ تتنس اس پہ یہ فلان نفر امس خلاف یت پہ اچھا بعض دفعہ ظلم کی اضال خاطر پی نا مجبوری کنس ناؤ ون سختی تھی کم تھی امس مگر اچھا پائی کس اس کی ونو تین ہنگ تو یہ آپ ہم کورمت یہ آپ کم گئی پہ تخمین تو گما تم تتنس پہ چلان کی مختصر اس میں ون زن علما ونان کہ گڈنچ صورت یا زن غیبت خاطر جائے سو گو اگر اکس انسانس پہ ظلم آ سپدان ظلم کی اضال خاطر پہ امس ظالم سن ناؤ ہوں مے کور عرض ات مجھے تفاصیل یہ بس وتن تو بس کنس انسان ستو اس کا چیز مثلاً تم سن ست وز اس کا سختی پہ سمجھو اس و ام سن غیبت کریں جائز نمو اس علل اطلاق یعنی من چھ ات کان شرط گو یہ اخ دم چیز ام ستو اس ام پت سمجھو اس ہمیشہ اس ام سن غیبت کریں جائز یعنی اگر اس گئی حاکمس نش دس اس پہ مسلہ فلان ستو پہ آو یہ گو ام اضال کیا ام پہ اس ممبر بہن ات سس کھا یہ تمس دپو ہے ٹھیک پائی یہ کس بلائے یہ چھا پتہ جائز ظلم کی اضال خاطر یہ مجبوری پہ دم سن بیان کھوڑ سہ کورک اللہ استعانت اللہ تغیر منکر منکر کے بدلاؤ خاطر نش مدد آس طلب کرو سہ کیا مطلب گو سہ مطلب گو مثلا کان انسان کان منکر کر مطلب کان غلط کم یچ کم اس یسان کہ یہ رکاو ہو مگر بہ ہوں کن سہ مسل مجھ بیس نفر سن ات بارس مز تعاون ضرورت ون ہک بہ تمس یہ ون یہ فلان نفر ات پہ تہ پی تک مزہ مے ساتھ دن یہ رکاو ہوں ام برائی اتنس تیش بے یہ کہ یہ پز پاٹ مجبوری ون مطلب بازی گھس یہ چیز کہ یہ آس تم آئے تم آس کان غلطی کرم اس سو غلطی شیرن مگر نفر ست آس نس کان واسطے تیتھ صورت من تم سن ناؤ تہن جائز مگر بعض دفعہ آس مجبوری تمس نفر سنس ون یہ آس بازی مثال کر بہت پہ آس یہ زن آس امس نفرس یمس اس ونان چھ ژے حظ پی ات مز مدد کرو یہ زن آس مثلا امسی کان قریبی رشتہ دار باسی پت زن آس یہ کہ امس پی یہ فیصلہ کرن بہ گژھا یت مز شامل کن نہ اس تہ آس پتہ کہ امس یل یہ فیصلہ کر ات مز صحیح پاٹ تیل ہیک یہ بروٹ پکت اگر نہ یل نہ ام سن مرضی آس بہ ہیکن نہ یت ات مز استعمال کرت یپر آس نہ مے امس ورائے تہ کہین ات مز معاون یہ تھی صورت مز پی امس مے مجبورن ون یہ فلان نفر زن فلان جائے تہ ات مز مے تعاون گو یتنس آئے دم کت اگر منکر کی اضال خاطر سہ زائل کرنے خاطر سہ ختم کرنے خاطر کنس مطلب مدد طلب کرن تات مز پی اس ہز غیبت کریں ظاہر کت سہ صاحب منکر تو تم سن غیبت تمہ سات جائز تاز اس تمہ سات مان تو شرعچ ذمہ داری نباو مگر ات مز تور میں عرض ات مز تیل پز پہ اس مجبوری ہندس حدس پہ واتو یل نیلن پرہیز تری چیز کورک بیان سہ گو استفتا یعنی فتوا طلب کر مفتی نش گئی اس مسلہ کنس انسان
بالکل سُہ چھُ مطلب نِکاح کٮ۪ن معاملاتن منٛزٕے گژھان. پَتہٕ چھُ أمِس آسان بٲژَس سۭتۍ کانٛہہ معاملہٕ تَمہِ آیہِ گوٚمُت، تٔمِس چھِ پیٚوان تَمِچ وضاحت کَرٕنۍ، تٔمۍ مےٚ حظ ووٚن یِتھ پٲٹھۍ، یا مےٚ حظ ووٚنُس یِتھ پٲٹھۍ، یا تٔمۍ سُنٛد حرکت یا حالات ٲسۍ یِتھ پٲٹھۍ، یہِ چھُ پیٚوان أمِس وَنُن یُتھ یہِ فتوا اَنہِ. اَتھ منٛز تہِ چھِ تفصیٖل، یہِ تہِ چھُنہٕ سیٚرے سے کینٛہہ أسۍ دَپو مُفتی یَس نِش ہٮ۪کو أسۍ پرٛٮ۪تھ کٲنٛسہِ غٲبت کٔرِتھ. اَتھ منٛز تہِ چھُ وٕچھُن کہِ أسۍ ہٮ۪کوٕ، مطلب مےٚ چھِ واریاہ افراد تِم پَتہ یِم ییٚمہِ ساتہٕ سوال چھِ پرٛژھان تِم چھِ وَنان أکِس نفرَس حظ چھِ یِتھ پٲٹھۍ، یہِ حظ چھُ اَتٮ۪ن تہِ بہتر وا. مطلب بعضے چھِ تِم اِنسانَس یہِ فِکرِ تَران یہِ چھُ مَسلہٕ أمۍ سُنٛدُے، مگر سُہ چھُنہٕ تَمہِ آیہِ وَنان. اچھا بعضے چھِ سُہ وَنان تہِ پوٚتُس، یہِ حظ چھُ مَسلہٕ میونُے، حالانکہِ أسۍ چھِنہٕ آسان یَژھٲنی یہِ بوزُن، اَسہِ کیٛاہ مقصدٕے چھُ اَتھ سۭتۍ. اَسہِ چھُ مقصد کہِ اگر کٲنٛسہِ نفرَس چاہے یہِ ٲسۍتَن یا بیٛاکھ، تٔمِس آو ییٚمہِ قٕسمُک مَسلہٕ پیش، تٔمِس گٔژھ تَمہِ ییٚمہِ قٕسمٕچ رہنُمٲیی گژھٕنۍ. گوٚو ییٚتِنَسَن چھُ مَسلہٕ کہِ اگر یہِ مُفتی یَس نِش ییٚلہِ یہِ مَسلہٕ پیش کَرِ، اگر أمِس اَتھ بارَس منٛز مجبوٗری پیٚیہِ تٔمۍ سُنٛد مطلب تذکِرٕ کَرُن، ییٚمِس نفرٕ سٕنٛدِس بارَس منٛز یہِ فتوا چھُ یَژھان اَنُن، یہِ ہیٚکہِ تَمہِ ساتہٕ تٔمۍ سُنٛد تذکِر کٔرِتھ. اگر مجبوٗری پیٚیَس نہٕ، تیٚلہِ کَرِ اَتِنَسَن تہِ اِبہام. اِبہام مطلب گوٚو اَکھ نفر حظ چھُ یا کانٛہہ نفر حظ، تٔمِس حظ چھِ یِتھ پٲٹھۍ مَسلہٕ، اَتھ بارَس منٛز ؤنۍتو شرعی رہنُمٲیی کیٛاہ چھِ. پوٗنٛژِم ژوٗرِم یُس زَن اَتھ منٛز چھُ، سُہ چھُ تحذیر المسلمین من الشر ونصیحتهم، مُسلمانن ہٕنٛز مُسلمان ڈراوٕنۍ شرٕ نِش بیٚیہِ تِمن خیر خٲہی، نصیٖحت کَرٕنۍ. نصیٖحت گوٚو خیر خٲہی، تِمن خٲطرٕ رُتی آسُن. اَمچہِ مِثال چھِ بَجہِ زٔتِس منٛز علما، اکھ چھِ دِژمٕژ نِکاح کِس بارَس منٛز، بیٛاکھ چھِ دِژمٕژ راویَن ہِنٛدِس بارَس منٛز. آسان بعضے چھُ اَسہِ یِوان کانٛہہ رِوایت، أسۍ دَپان یہِ نہ حظ چھَنہٕ رِوایت سۭتۍ، پَتہٕ چھُ بعضے کانٛہہ طالبہِ علم کَران سوال، نہ حظ یَتھ منٛز کیٛاہ فالٹ چھُ، اَتھ منٛز کیٛاہ خٲمی چھِ. أسۍ چھِ تٔمِس وَنان یَتھ حظ چھُ فلٲنۍ رِوایت کَران وول، سٔمِس مُتعلِق حظ چھُ علما ییٚمہِ آیہِ وَنان. بعضے چھِ أسۍ پانَے وَنان یہِ حظ سُہ حظ چھُ غٲر معتبر، سُہ حظ چھُ کذاب، سُہ حظ چھُ دجال. اَتھ منٛز تہِ روزِ ہا بہتر اَکھ اِنسان وَنہِ ہا علما چھِ یِتھ پٲٹھۍ تٔمِس بارَس منٛز. بیٚیہِ ییٚلہِ یہِ ضروٗرت پیٚیہِ، ییٚلہِ سُہ نفر بٕتھِ آسہِ تَمہِ لیولہِ ہُنٛد یُس یہِ پرٛژھِ، یُس تِم یا تٔمِس یہِ ضروٗرت چھےٚ، سُہ چھُ بعضے تحقیٖق کَران وغیرہ وغیرہ. یِتھٕے پٲٹھۍ چھُ دوٚیِم مِثال دِژمٕژ نِکہٕچ، ییٚمِچ پٔتمہِ مجلِس منٛز یہِ کَتھ چھِ أسۍ کہِ اگر کانٛہہ اِنسان چھُ اَسہِ پرٛژھان کہِ سُہ چھُ آسان نِکاح کَرُن کُنہِ گَرَس سۭتۍ یا کٲنٛسہِ فردَس سۭتۍ رِشتہٕ کَرُن، پَتہٕ چھُ سُہ، أسۍ چھِ تَمہِ وِزِ اگر أسۍ شر یقیٖنی آسہِ تٔمۍ سٕنٛدِ خٲطرٕ، أسۍ چھِ دَپان یہِ کَرہون اَمہِ نِش واقِف، یُتھ زَن اَمہِ نِش گژھِ محفوٗظ. یِم زٕ چھِ بَجہِ مِثال دِژمٕژ یَتھ بارَس منٛز. تہٕ اَمہِ علاوٕ تہِ ہٮ۪کو أسۍ مثلاً کانٛہہ شخص چھُ وَتہِ پَکان، اورٕ چھُ کانٛہہ نفر یُس زَن سُہ چھُ یُس زَن أمِس تکلیٖف واتناوِ، تہٕ ظالِم چھُ سُے، زیادٕ تہِ کَرَن وول چھُ سُے، یی ہنٛگ تہٕ منٛگ سَتاونہٕ یہِ نفر. بعضے چھِ أسۍ أمِس یِتھِس نفرَس وَنان اورٕ حظ چھِ فَلٲنۍ نفر پَکان، ہٮ۪س کَر، چھِ أسۍ بعضے وَنان کانٛہہ ہٮ۪س روز. ییٚلہِ اَسہِ اَتھ منٛز مقصد آسہِ پٔزۍ پٲٹھۍ کہِ أمِس چھُ شر یقیٖن، یہِ گوٚژھ تَمہِ نِش گژھُن محفوٗظ، یہِ غیبت چھِ جٲیِز. اَتِنَسَن تہِ بَنہِ پَتہٕ یِہوٚے کہِ اگر یہِ اِبہامَس کٲم ہیٚتھ، یعنی تَمہِ نیرَس واپَس حظ، مطلب تَمہِ آیہِ تِم الفاظ کَرِ ہا اِستعمال یُتھ نہٕ یہِ ہُمۍ سُنٛد ناو ہٮ۪نہٕ خٲطرٕ تہِ گژھِ ہا مجبوٗر. مگر بہرحال اگر موقعہٕ یوٗت گوٚو پٲدٕ کہِ یہِ پیٚیہِ تکلیٖفَس منٛز، یہِ چھُ اَسہِ محفوٗظ کَرُن، اَتھ خٲطرٕ پیٚیہِ اَسہِ مجبوٗرَن غیبت کَرٕنۍ، تَمہِ وِزِ چھُ جٲیِز. بیٚیہِ تَرِ اَسہِ فِکرِ یہِ غیبت کیٛاہ چھِ آسان، یہِ چھِ محدوٗد أتھۍ مَسلَس تام. مثلاً کانٛہہ شخص چھُ یُس مےٚ نِکہٕچ مِثال دِژ، پَتہٕ چھُ اَسہِ أمِس وَنُن کہِ مطلب یہِ نفر چھُنہٕ ٹھیٖک، یُس زَن اَسہِ چھُ أمۍ سُنٛد وَنُن. پَتہٕ چھِ بعض لوٗکھ تُلان، ژےٚ چھِ پَتہ أمۍ سٕنٛدٮ۪ن ماستٕرٮ۪ن بایَن ہِنٛدٮ۪ن پِترٮ۪ن بایَن کٕمَن سۭتۍ چھِ دوستان، تِہِنٛدۍ دوس کِتھ چھِ، یہِ کیٛاہ گٔے، ژےٚ چھِ پَتہ أمۍ سٕنٛز ٲٹھ پیٖرِ پَتھ کیٛاہ مَسلہٕ چھُ اوسمُت، یہِ کیٛاہ قٕصہٕ چھُ، اَتھ کیٛاہ یہِ ہَسا یہِ واٹھا چھُ سٲنِس، پَتہٕ دَپو أسۍ یہِ غیبت چھِ جایہِ ظہوٗر صٲبُن مَسجِد منٛز. گوٚو یہِ چھُ اِزتِرا، ییٚمہِ ساتہٕ أسۍ وَنان چھِ کانٛہہ چیٖز اِزتِرٲری طور جایِز گژھُن، اَتٮ۪تھ گژھِ اِنسان فوراً نیُن، مطلب سَپوز کَرُن مےٚ چھِ بۄچھِ لٔجمٕژ، خِنزیٖر چھُ برونٛٹھ کَنۍ، أتنٕے تَرِ أمِس فِکرِ کہِ اِزتِرٲری طور کیٛاہ گوٚو. گۄڈنٮ۪تھ کَتھ سَنی مےٚ کۭژاہ بۄچھِ چھِ، نہ سَنہِ نا. پَتہٕ ییٚلہِ یہِ وۄنۍ وٲژ بۄچھِ یَتھ پٮ۪ٹھ کہِ یہِ چھُ، أمِس چھُنہٕ کانٛہہ وَتھٕے بَچنٕچ یَتھ أسۍ وَنو، أمِس چھُ کھیوٚن، پَتہٕ چھُ وٕچھُن یہِ کِتھ پٲٹھۍ کھیٚیہِ تہٕ کھیٚیہِ کیٛاہ کیٛاہ کھیٚیہِ.
أسۍ چھِ وَنان أسۍ اِزدِرٲری حالاتَن منٛز مطلب غیبتُک جٲیِز آسُن، یہِ چھُنہٕ یہِ پَتہٕ دَپو أسۍ وۄنۍ چھِ اَسہِ یُس حلال سورُے یہِ خاندان سۄ دٔلیٖل چھَنہٕ کینٛہہ. اَمہِ پَتہٕ ووٚنُکھ پوٗنٛژِم کَتھ، اَن یقوٗنا مُجاہِرَن بہِ فِسقی ہی او بِدعتی ہی، کانٛہہ اِنسان یَتھ أسۍ دِمو ہٮ۪کو بٔڑ اَکھ مِثال دِتھ، یِم زَن یَتھ زَمانَس منٛز داعی چھِ آسان بَڑٮ۪ن فِتنَن ہٕنٛدۍ بَڑٮ۪ن بِدعاتَن داعی یعنی تِمَن کُن بُلاوَن وٲلۍ، پَتہٕ چھِ أسۍ کٲنٛسہِ اِنسانَس وَنان مَگو اوس أمۍ سُنٛد کٲنٛسہِ باسے وَنُن، تِکیازِ یُس یہِ قرآنہِ کٔریٖم تہِ چھُ وَنان قاتِلُوا اَیِمَّتَ الْکُفْرِ، کُفرٕ کٮ۪ن اِمامَن خِلاف لٔڑِو. تَوَے چھُ مےٚ برونٛٹھ تہِ تۄہہِ عرض کوٚرمُت، اِسلام چھُ ہمیشہِ کُنہِ کامہِ ہِنٛدِس کَرَن وٲلِس بیٚیہِ تَمہِ کامہِ ہِنٛدِس علم بردارَس درمیان فرق کَران. یِتھ پٲٹھۍ أسۍ رِتِس منٛز چھِنہ سَمجھان، مطلب کانٛہہ اِنسان چھُ دیٖندار، مطلب دیٖندار بہٕ مطلب یہِ چھُ کٲم دیٖنَس پٮ۪ٹھ واریاہ مطلب عمل کَران، بیٛاکھ اِنسان چھُ وۄنۍ عمل کَتھ سُہ گوٚو اَکھ حدَس تامَتھ آسہِ کَران، مگر یہِ آسہِ پٔزۍ پٲٹھۍ دیٖنٕچ علم ہٮ۪تھ، أسۍ چھِ دۄن درمیان فرق کَران کِنہٕ نہ. یِتھَے پٲٹھۍ چھُ شَرَس منٛز، شَرَس منٛز چھُ اَکھ اِنسان اگر غلط چھُ کَران یا أمِس چھُ گژھان یہِ گوٚو اَکھ، بیٛاکھ گوٚو یُس غلطُک دعوے دار آسہِ، ہے تُہۍ یِیِو تُہۍ کٔرِو، بیٚیہِ آسہِ دَپان یہِ چھُ رُت، رُت کِس ناوَس پٮ۪ٹھ آسہِ یہِ کَرُن، تَمہِ ساتہٕ پیٚیہِ اَسہِ وَنُن. بٔلکہِ بہٕ ہسا آو کانٛہہ مَثلاً بہٕ وَنہٕ ییٚمہِ صاف لفظن منٛز ییٚمہِ آیہِ مِثال، مےٚ زَن وۄنۍ کانٛہہ شخص دَپہِ تَلہٕ حظ آز کٔرۍتو واضح پٲٹھۍ اَسہِ رہنُمٲیی، مِثال کے طور پر کٔشیٖرِ منٛز کَمَن مولوِیَن ہُنٛد پَزِ نہٕ اَسہِ بوزُن. بہٕ چھُس مجبوٗر شرعی طور، ییٚمہِ ساتہٕ یہِ اَکھ اِنسان واقعی چھُ اَتھ رہنُمٲیی ہُنٛد محتاج مےٚ باسہِ، بیٚیہِ باسہِ مےٚ موقعہٕ محل، مےٚ پیٚیہِ أمِس صاف پٲٹھۍ وَنُن، نۄم نۄم اَفراد چھِ یِم چھِ دیٖنہٕ کِس ناوَس پٮ۪ٹھ پانہٕ تہِ مُنحرِف، یِم کَرنٲوِن تہِ خراب، یہِ مےٚ وٕنکیٚنَس پَتہ چھِ. اِسلیے اَتنَس چھُس بہٕ مجبوٗر یِمَن داعیَن ہُنٛد، یِمَن مُجاہِرَن ہُنٛد، مُجاہِر یعنی یُس زَن اَتھ پٮ۪ٹھ چھِ جہری تہٕ مطلب نَنہِ وان چھُ کَران یِم چیٖز، علل اعلان چھُ کَران، تَمہِ ساتہٕ پیٚیہِ تٔمۍ سٕنٛز غیبت کَرٕنۍ. شیٚیِم چیٖز چھُ سُہ گوٚو التعریف، التعریف للضروٗرة، یَتھ اَندَر تہِ ووٚنُکھ یِہوٚے، یعنی مثلاً اَسہِ چھُ کانٛہہ شخص یِوان یہِ چھُ اَسہِ وَنان فَلٲنۍ نَفر کِتھ پٲٹھۍ، بہٕ حظ چھُس یَژھان تٔمِس سَمُن، أسۍ چھِ تٔمِس وَنان یِتھ پٲٹھۍ یی نہٕ سُہ یَتھ محلَس منٛز اَسہِ سۭتۍ، ژےٚ پیٚیہِ یِتھ پٲٹھۍ وَنُن ناو تٔمۍ سُنٛد، سۄ چھِ تٔمِس کیٛاہ آسان رٮ۪س. مگر اَتھ رٮ۪ژھِ چھُ مَسلہٕ اَکھ، یہِ رٮ۪س چھِ آسان بازے تٔمِس تہِ گٔمٕژ وۄنۍ قٲبلہِ قبوٗل، ہضم تہِ آسان تٔمِس تہِ چھِ آسان وۄنۍ یہِ پَتہ کہِ مےٚ چھِ یِتھ پٲٹھۍ وَنان، تٔمۍ تہِ چھِ آسان یہِ قبوٗل کوٚرمُت، بیٚیہِ چھُ آسان یہِ کہِ سَماجَس منٛز یی نہٕ اَمہِ وَرٲے اَتھِ، چھےٚ گژھان بازے کِنہٕ نہٕ. یہِ چھُ اَتھ صوٗرتَس منٛز بہٕ کَرے ژےٚ تۄہہِ عرض مُحدِثیٖنَن منٛز وٕچھو تُہۍ واریاہ، تَتہِ آسہِ أکِس سۭتۍ آرَج، آرَج گوٚو یۄس أکِس زَنہِ تَکلیٖف ٲس، یہِ چھُ مُحدِثیٖنَن القابَن منٛز یِوان، آما چھُ مشہوٗر لفظ، اَتھ سۭتۍ چھُ آمَش، اِمامِ آمَش، اِمامِ آمَش، آمَش گوٚو یۄس أکِس أچھ أچھ گٲش، یِتھَے پٲٹھۍ مُختٔلِف اَسَم یُس قُوَتِ سَماعت نِش محروٗم آسہِ، بظاہِر چھِ اَسہِ نِش یِم رٮ۪ژٕ مگر تِمَن نِش چھِ یِم القاب لقب، یہِ ہَسا چھُ اَمہِ سۭتۍ یِن تِم پہچان. اَتہِ نَسَن چھُ وۄنۍ یہِ چھُ نِیَتَس پٮ۪ٹھ، یعنی اگر مےٚ أمِس نَفرٕ سُنٛد اَمہِ آیہِ یہِ ناو ہیوٚت، مےٚ کیٛاہ چھُ نِیَت، مےٚ چھا نِیَت سُہ ڈِگرٛیڈ کَرُن، تٔمۍ سٕنٛز حقارت کَرٕنۍ، کِنہٕ مےٚ چھِ نِیَت کہِ بہٕ چھُس ییٚمِس اِنسانَس یَژھان رہنُمٲیی کَرٕنۍ، بَجے اَسہِ اَتھ منٛز تٔمۍ سُنٛد تہِ فٲیدٕ ییٚمِس نَفرَس تامَتھ أمِس واتُن چھُ، تہٕ بہٕ چھُس یَژھان کہِ بیٚیہِ چھَنہٕ کانٛہہ وَتھٕے، تہٕ اِسلیے بہٕ چھُس مجبوٗر اَمہِ آیہِ ناو ہٮ۪نَس. ییٚلہِ باقٕے سارے وَتہٕ آسَن بنٛد، القابَن ہٕنٛز، ناوَن ہٕنٛز وغیرہ، أسۍ آسو یہِ ناو ہٮ۪نہٕ خٲطرٕ مجبوٗر، تیٚلی واتہِ یہِ مٔنٛزلہِ مقصوٗدَس، تَتھ صوٗرتَس منٛز چھُ یہِ کَلام جٲیِز. یِم چھِ تِم موقعہٕ یِمَن پٮ۪ٹھ غیبتُک مُباح آسنُک یعنی اِجازَتُک کوٚر کانٛہہ اِنسان وَنہِ تَمہِ دۄہ تَمہِ ساتہٕ چھُ سوال، ہمیشہٕ چھُنہٕ یہِ سَمجھُن کینٛہہ تَمہِ ساتہٕ سوال، یہِ سَمجہِ کہِ یِمَن جایَن پٮ۪ٹھ چھُ اِجازت یِوان دِنہٕ، تہٕ باقٕے یُس زَن عموٗمی پٲٹھۍ چھُ سُہ چھُ غیبت حرام. اَسہِ پَزِ ہمیشہٕ کوٗشِش کَرٕنۍ کہِ أسۍ گژھِ اَمہِ مرضہٕ نِش گژھٕنۍ محفوٗظ، تہٕ آیِنٛدٕ مجلِسَس منٛز کَرو أسۍ چوٗنٛکہِ مےٚ کَرے